آداب، یہِ چھےٚ آکاش وانی۔ شامچہِ 6 بجہِ تہٕ 25 منٹ سپدے۔ میٖر طارق بوزناوِ خبرٕ۔ گۄڈٕچٮ۪ن ہیڈلاینن پٮ۪ٹھ اکھ نظر۔ مرکزی دٲخلہٕ وزیر امیت شاہن چھُ ووٚنمُت زِ بی جے پی بناوِ مغربی بنگال اسمبلی ہٕنٛدٮ۪ن نوٮ۪ن چُناون منٛز زٕ تِہٲیی اکثریت سۭتۍ حکوٗمت۔ بنگلہ دیشٕچ سٲبق وزیر اعظم تہٕ بی این پی چیئرپرسن خالدہ ضیاء چھےٚ ڈھاکہس منٛز رحمت حق سپٕزمٕژ۔ وزیر اعظم نریندر مودیَن چھُ تِہنٛدِس انتقالس پٮ۪ٹھ دۄکھ بوومُت۔ وکست بھارت جی رام جی قونوٗنُک آو عوٲمی سطحس پٮ۪ٹھ خٲر مقدم کرنہٕ۔ تہٕ شُمٲلی بھارتس منٛز چھےٚ ریل خدمت تہٕ وُڑوٕ زبردست مِلنہٕ کِنۍ مُتٲثِر سپٕزمٕژ۔ دہلی ہوٲیی اڈس پٮ۪ٹھ آیہِ کم نظر یِنہٕ کِنۍ 118 وُڑوٕ منسوخ کرنہٕ۔ وۄنۍ چھُ پیش خبرن ہُنٛد تفصیٖل۔ مرکزی دٲخلہٕ وزیر تہٕ senior B J P leader Amit شاہن چھُ اعتماد بوومُت زِ بی جے پی بناوِ مغربی بنگالس منٛز نوِ ؤریہِ زٕ تِہٲیی اکثریت سۭتۍ حکوٗمت۔ آز ووٚن کولکتہس منٛز نامہ نگارن سۭتۍ کتھ کران امیت شاہن زِ 2019 منٛز ٲسۍ لوک سبھا چُناون منٛز بی جے پی یس 41% ووٹ تہٕ 18% سیٹہٕ حٲصِل سپٕزمٕژ۔ 19 کے लोकसभा चुनाव में हमें 41% वोट मिले और 18 सीटें मिली और 21 के विधानसभा चुनाव में हमें 38% वोट मिले और 77 सीटें। ये बहुत बड़ा अंतर है। जिस पार्टी को केवल तीन सीट मिले थे, वो पार्टी 5 साल के ही अंतराल में 77 सीट प्राप्त करी। امیت شاہن ووٚن زِ نٔوۍ چُناو یِن دراندازی رُکاونہٕ تہٕ مغربی بنگال پٮ۪ٹھ دراندازی ختم کرنہٕ کٮ۪ن معاملن پٮ۪ٹھ لڑنہٕ۔ بنگلہ دیشٕچ سٲبق وزیر اعظم تہٕ بی این پی یِچ صدر نشین خالدہ ضیاء گٔیہِ آز صُبحس ڈھاکہ کِس أکِس ہسپتالس منٛز رحمت حق۔ سۄ ٲس 60 ؤرِش۔ خالدہ ضیاء چھےٚ دۄیہِ لٹہِ بنگلہ دیشٕچ وزیر اعظم روٗزمٕژ تہٕ سۄ ٲس واریاہو دٔہلیو پٮ۪ٹھٕ بنگلہ دیش کہِ سیاستٕچ سٮ۪ٹھٕے اہم شخصیژو منٛز اکھ۔ وزیر اعظم نریندر مودیَن چھُ بنگلہ دیش چہِ سٲبق وزیر اعظم تہٕ بی این پی چہِ صدر نشین خالدہ ضیاء سٕنٛدِس انتقالس پٮ۪ٹھ دۄکھ تہٕ افسوس بوومُت۔ وزیر اعظم نریندر مودیَن کٔرۍ آز نیتا جی سبھاش چندر بوس جدوجہد آزٲدی دوران تِہنٛزن خدمژن باپتھ یاد۔ أکِس سوشل میڈیا پوسٹس منٛز ووٚن نریندر مودیَن زِ 30 دسمبر 1943 منٛز اوس نیتا جی ین پورٹ بلیئرس منٛز بے مثال جرأت تہٕ بہادری سۭتۍ جھنڈٕ لہروومُت۔ وزیر اعظمن ووٚن زور دِتھ زِ تٲریخُک یہِ ژیوٗہ چھُ قومس یاد پاوان زِ آزٲدی چھنہٕ چھرا ویژھنہٕ سۭتی یوت حٲصِل سپدان، بلکہِ طاقت، سخت محنت، انصاف تہٕ اجتمٲعی ارادو دٔسۍ حٲصِل سپدان۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن چھُ ووٚنمُت زِ اتحاد چھُ سانہِ کامیٲبی باپتھ سٮ۪ٹھٕے اہم تہٕ اسہِ پزِ پنٕنۍ مشترکہٕ وراثت تہٕ قدرٕ محفوظ تھاونہٕ باپتھ یِکوَٹہٕ سپدُن۔ جے ڈی اے پارک، رام وہار جیٚمہِ لہروو عظیم مجاہد آزٲدی نیتا جی سبھاش چندر بوس فلیگ پوائنٹُک دَس تُلان تِمو آز قومی جھنڈٕ۔ تۄہہِ پاوو ژیتس زِ نیتا جی ین اوس انڈومان تہٕ نکوبار جزیرن منٛز بھارتی زمین پٮ۪ٹھ 82 ؤری برٛونٛہہ أزکی دۄہ جھنڈٕ لہراونُک تٲریخ ساز کارنامہٕ انجام دیُتمُت۔ فلیگ پوائنٹُک قیام چھُ سبھاش چندر بوسس خراج عقیدت ادا کرنہٕ کہِ غرضہٕ عملہِ منٛز اننہٕ آمُت۔ نیتا جی سُنٛد جے ہندُک نعرٕ تہٕ آزاد ہند فوجُک قیام تہِ چھُ آز تہِ 140 کرور بھارتین تحریک دِوان۔ أتھۍ دوران کوٚر لیفٹیننٹ گورنرن آز لوک بھون جیٚمہِ جموں کشمیر بینکُک 2026 کیلنڈر جٲری۔ نوِ ؤری کِس جموں کشمیر بینک کِس وال کیلنڈرس پٮ۪ٹھ چھےٚ جموں کشمیر تہٕ لداخ کٮ۪ن دٔریاون ہٕنٛز منظر کشی کرنہٕ آمٕژ، ییٚلہِ زن ٹیبل کیلنڈر جموں کشمیر چٮ۪ن تٲریخی جاین، انسٲنی ثقافت تہٕ قۄدرتی شاہکارن ہٕنٛز عکٲسی کران چھُ۔ ایل جی ین ووٚن جموں کشمیرٕچ مالا مال ثقافت پننِس کیلنڈرس پٮ۪ٹھ ہاونہٕ باپتھ جموں کشمیر بینکٕکۍ تعریف کران زِ امہِ سۭتۍ میلہِ سانہِ نَیہِ پُیہِ پننٮ۪ن آثارِ قدیمہ جاین، رٮ۪وایت تہٕ قدیٖم چیٖزن مُتعلق زانکٲری۔ اتھ موقعس پٮ۪ٹھ ٲسۍ ادارٕ کیو دوٚیمیو عہدیدارو علاوٕ بینکنگ منیجنگ ڈائریکٹر تہٕ سی ای او امیتابھ چٹرجی تہِ موٗجوٗد۔ تعلیٖم چہِ مرکزی وزارت تحت چھُ بھارتٕکہِ نیشنل بُک ٹرسٹ دٔسۍ نافذ کرنہٕ آمٕژ نوجوان مصنفن ہٕنٛزِ رہنمٲیی باپتھ وزیر اعظم سٕنٛز سکیٖم پی ایم یووا 3.0 کٮ۪ن نتیٖجن ہُنٛد اعلان کرنہٕ آمُت۔ اتھ ایڈیشنس تحت آو انگریزی علاوٕ بھارتٕچٮ۪ن دوٚیمٮ۪ن 20 زبانن سۭتۍ سۭتۍ کشمیری تہٕ ڈوگری زبانن سۭتۍ تعلق تھاون والٮ۪ن 30 ؤری کھۄتہٕ کم عمرِ ہٕنٛدٮ۪ن 43 نوجوان مصنفن ہٕنٛزن کتابن ہٕنٛزن تجویٖزن ہُنٛد انتخاب کُل ہند مقابلہٕ ٲسۍ کرنہٕ۔ پرٛٮ۪تھ منتخب مصنفس میلہِ 50,000 رۄپیہِ رٮ۪تہٕ وار سکالرشپ تہٕ تِہنٛزِ شایع کرنہٕ آمژِ کتابہِ پٮ۪ٹھ میلہِ 10% لائف ٹائم رائلٹی۔ پارلیمنٹ کِس حال کِس اجلاسَس منٛز ایم جی نریگا جایہِ اننہٕ آمتِس قونوٗن وِکست بھارت جی رام جی مشنُک چھُ عوٲمی سطرس پٮ۪ٹھ خٲر مقدم کرنہٕ یِوان۔ اتھ سلسلس منٛز چھِ پوٗرٕ مُلکس سۭتۍ سۭتۍ جموں کشمیر کٮ۪ن مُختٔلِف حصن منٛز روزن وٲلۍ لوٗکھ تہِ امہِ نوِ قونوٗنُک پننہِ پننہِ اندازٕ تعریف کران۔ ڈوڈا ضلعس سۭتۍ تعلق تھاون وٲلِس اشوک بھگت نٲوۍ شخصہٕ سُنٛد مانُن چھُ زِ یہِ نوٚو قونوٗن چھُ ایم جی نریگاہس منٛز کرنہٕ آمُت اکھ اصلاحات، ییٚمہِ کہِ برکتہٕ جواب دہی یقینی بنہِ۔ یہ ہم سب کے لیے ایک بہت ہی بڑا ایک welcome step ہے۔ ہم آدرنیہ پردھان منتری جی کا اس میں دھنیواد کرتے ہیں کہ بھارت دیش کو وکست بھارت بنانے کے لیے، جس میں پہلے نریگا میں کیا تھا کہ گرامین میں 100 دن کا روزگار گارنٹی ایکٹ تھا، اس میں 100 دن کی جگہ 125 دن کا جو ہے وہ اس میں روزگار جو ہے گرامین میں ملے گا۔ کشتواڑ ضلعس سۭتۍ تعلق تھاون وٲلِس اشیش راٹھور سُنٛد مانُن چھُ زِ امہِ نوِ قونوٗن کہِ برکتہٕ گژھِ جواب دہی سۭتۍ سۭتۍ سکیٖم ہٕنٛز عمل آوری بہتر تہٕ رُشوت گژھِ ختم۔ مودی جی کا جو مشن تھا ٹرانسپیرنسی، جہاں گراؤنڈ لیول پہ جس نے کام کیا ہے اس کو ڈائریکٹ جو ہے دلی سے پیسہ ملے گا، اور اس کے لیے یہ نام بدلا گیا ہے۔ اس کے لیے میں مودی جی کا دھنیواد کرتا ہوں۔ یِتھے پٲٹھۍ چھُ پوگل رامبنُک روزن وول رویندر بالی نٲوۍ شخص کامہِ دۄہ 100 پٮ۪ٹھ 125 دۄہ کرنہٕ کہِ قدمُک خٲر مقدم کران تہٕ یہِ اکھ بہتر قدم مانان۔ اس کا بھرپور فائدہ یہی دیکھا جائے گا گرامین گاؤں کے لوگوں کے لیے کہ جو پہلے 100 دن کی روزگار تھی وہ 125 میں کنورٹ کر دی گئی ہے۔ یہاں کے جو لوکل لوگ تھے، غریب لوگ تھے، جو دیہاڑی لگانے گھر سے باہر جاتے تھے، وہ یہیں پہ رہیں گے۔ اور اس اسکیم میں یہ بھی بتایا گیا ہے کہ جیسے ہی کام ختم ہونے کے بعد کم سے کم وقت میں ان کو ان کا کلیئرنس مل جائے گا۔ گٲمی ترقی ہٕنٛدۍ مرکزی وزیر شیوراج سنگھ چوہانن چھُ ووٚنمُت زِ وِکست بھارت جی رام جی بل چھےٚ وزیر اعظم سٕنٛدِس گتی شکتی قدمس سۭتۍ جوڑنہٕ آمٕژ، یُس زن یہِ مزید اثر دار بناونہٕ یِیہِ۔ आगामी वित्तीय वर्ष में जो प्रस्तावित बजट प्रावधान है, वो भी 1,51,282 करोड़ रुपया किया गया। पिछले साल 88,000 करोड़ था केवल। जब 100 से 125 दिन मजदूरी करनी है, तो उसके लिए वित्तीय प्रावधान आवश्यक है, वो किए जा रहे हैं। केंद्र का अपना हिस्सा बढ़ के भी अकेले 95,000 करोड़ रुपए से ज्यादा होगा। یِم خبرٕ چھِو تُہۍ آکاشوانی پٮ۪ٹھ بوزان۔ سماجس منٛز خۄشحٲلی تہٕ لوٗکن درمیان ہِشر یقینی بناونہٕ باپتھ ضروٗرت مند نفرن ہُنٛد مدد کرُن چھُ انسٲنیتُک تقاضہٕ، وزیر اعظم نریندر مودی سُنٛد پیغام۔ ساتھیو، اسی غریبی نے مجھے جیون بھر کے سبق دیے۔ اسی غریبی کو دور کرنے کی پریرنا ہماری سرکار کی یوجناؤں کو سوروپ دیا۔ کُنہِ تہِ سماجُک گُزار وول ورگہٕ ہیٚکہِ اتھ سلسلس منٛز اکھ بہتر رول ادا کٔرِتھ۔ اتھ مُتعلق ووٚن ایل ڈی ہسپتال سرینگرٕکۍ سٲبق بلڈ بینک آفیسر ڈاکٹر جاوید اقبالن آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ इंसान ही इंसान के काम आ सकता है, एक एहसास अगर होगा, क्योंकि हर आदमी एक दूसरे पर डिपेंडेंट होता है। मैं आपको बताऊंगा, अगर बीमारों का तज़किरा करेंगे, इवन कई ऐसे बीमार होते हैं जिनको ब्लड की जरूरत होती है, तो ब्लड जो है वो ह्यूमन सोर्स ही होगा, इंसान ही ब्लड डोनेट करेगा, तभी उसको जाके उसकी हेल्प हो सकती है, उसको ब्लड ट्रांसफ्यूज किया जाता है, डोनेट किया जाता है। तो ये जो ह्यूमैनिटी फर्स्ट जो है ना, ये एक बड़ा रुतबा है इंसान का, इसी से बेस्ड बनता है। وادی منٛز چھُ درجہ حرارتس منٛز کمی یِنہٕ کِنۍ گرمی دِنہٕ والٮ۪ن چیٖزن ہُنٛد استعمال ہُریومُت۔ وۄنۍ گوٚو، ضروٗرت چھےٚ ییٚمہِ کتھِ ہٕنٛز زِ یِمن چیٖزن ہٕنٛدِس استعمالس دوران گژھِ زبردست احتیاط ورتاونہٕ یُن۔ تۭرِ منٛز ہُرٮ۪رس سۭتۍ سۭتۍ چھُ وٕشنیر دِنہٕ والٮ۪ن چیٖزن ہُنٛد استعمال تہِ ہُران۔ احتیاط ورتٲیِو۔ گیس، میٚژ یا زِنِس پٮ۪ٹھ چلن والٮ۪ن بُخارٮ۪ن ہٕنٛدِس استعمالس دوران گژھِ دارِ لٔے یَلَے تھاوٕنۍ، یوٚت تازٕ ہوا چلان روزِ۔ تۭرِ دوران چھُ گرمی ہُنٛد انتظام ضروٗری۔ گرم روٗزِو، محفوٗظ روٗزِو۔ موٗجوٗدٕ سماجس منٛز لبنہٕ یِوان واریاہن قٕسمہٕ چٮ۪ن سمٲجی بُرٲیین منٛز چھُ رُشوت اکھ بوٚڑ بارٕ بِدعت بنیومُت۔ رُشوتُک چارٕ کرنہٕ باپتھ ییٚتہِ اینٹی کرپشن بیورو پننہِ کاروٲیی جٲری تھٲوِتھ چھُ، تتہِ چھُ اتھ منٛز عوٲمی اتھواس تہِ سٮ۪ٹھاہ ضروٗری۔ پیش چھِ جموں کشمیر کِس ڈائریکٹر ACB سٕنٛدۍ الفاظ۔ मैं शक्ति कुमार पाठक, डायरेक्टर एसीबी जम्मू कश्मीर। जो जो भी इस मैसेज को सुन रहे हैं, उन सबसे मैं ये अपील करना चाहता हूँ कि आप सभी इस करप्शन के खिलाफ अभियान में एक कदम आप आगे बढ़ाएं और हम एक एंटी करप्शन एजेंसी होने के नाते जो कुछ भी हमसे बन पाता है, वो हम अवश्य करेंगे। आपका एक बढ़ाया हुआ कदम हमारे बल को कई गुना बढ़ाएगा और भ्रष्टाचारियों को बिल्कुल निर्बल करने में सक्षम होगा। مُلکہٕ کٮ۪ن شُمٲلی حِصَن منٛز سپزٕ زبردست وُنلہِ کِنۍ آز ریل تہٕ ہوٲیی خدمژٕ مُتٲثِر۔ ریلوے ہٕنٛدِ دہلی ڈویژن مُطٲبِق چھےٚ دہلی یِنہٕ واجنہِ 20 پیٹھۍ ریل گاڑِ 3 گھنٹہٕ کھۄتہٕ زیادٕ تٲخیٖر سۭتۍ پکان۔ دہلی ایئرپورٹ مُطٲبِق چھےٚ زبردست وُنلہِ کِنۍ آز 118 وُڑوٕ منسوخ کرنہٕ آمٕژ۔ أکِس سوشل میڈیا پوسٹس منٛز چھےٚ شہری ہوابٲزی ہٕنٛزِ وزارت ایڈوائزری جٲری کٔرمٕژ تہٕ مُسٲفِرن چھُ زور دِتھ وننہٕ آمُت زِ تِم تھٲوِن وُڑوَن ہٕنٛدِس صورت حالس پٮ۪ٹھ نظر تہٕ مُتعلقہٕ ایئر لاینزن سۭتۍ روٗزِن رٲبطس منٛز۔ ؤری 2025 دوران أنۍ مرکزی سرکارن مُلکس منٛز نٲفذ ٹیکس نظامس منٛز واریاہ قٕسمٕکۍ اصلاحات عملہِ منٛز۔ بالواسطہٕ تہٕ بِلاواسطہٕ ٹیکس ادا کرن والٮ۪ن نفرن چھےٚ یِمو اصلاحاتو سۭتۍ کٲفی راحت میٖجمٕژ۔ اتھ سلسلس منٛز گژھِ آکاش وانی نیوز سرینگرُک تیار کرنہٕ آمُت اکھ خصوٗصی پروگرام آز رٲژ ہٕنٛزِ 9:30 بجہِ نشر۔ پروگرامٕکۍ مہمان چھِ اکنامک ٹائمزٕکۍ جموں کشمیر تہٕ لداخ باپتھ سینئر اسسٹنٹ ایڈیٹر حکیم عرفان۔ تِمن سۭتۍ سپدن ہم کلام خبرن ہٕنٛدِ شعبٕکۍ سربراہ طارق رٲتھر۔ کشمیر صوبس منٛز چھِ سیاحتی سرگرمین پوچھر دِنہٕ کہِ غرضہٕ سیاحت محکمہٕ دٔسۍ مُختٔلِف قٕسمٕکۍ اقدامات کرنہٕ یِوان۔ وادی ہٕنٛدٮ۪ن واریاہن سیاحتی جاین پٮ۪ٹھ چھِ از کل جشنِ چِلے کلانٕکۍ پروگرام جٲری۔ سیاحت محکمہٕ چٮ۪ن سرگرمیَن مُتعلق چھُ آکاش وانی نیوز سرینگرن اکھ خصوٗصی پروگرام تیار کوٚرمُت۔ سیاحت محکمہٕ کشمیر کِس ڈائریکٹر سید قمر سجادس سۭتۍ ریکارڈ کرنہٕ آمُت یہِ پروگرام گژھِ از رٲژ ہٕنٛزِ 8:30 بجہِ نشر۔ تِمن سۭتۍ سپدن ہم کلام خبرن ہٕنٛدِ شعبٕکۍ سربراہ طارق رٲتھر۔ بچاو تحقیق تہٕ ترقی متعلق بھارتی تنظیم چھُ چاندی پور کہِ مربوط آزمٲیشی رینجہِ پٮ۪ٹھ واریاہ دوٗری تام مار کرن والہِ پناکا گائیڈڈ راکیٹُک کامیاب تجربہٕ کوٚرمُت۔ امہِ راکیٹُک تجربہٕ چھُ امہِ کہِ زیادٕ کھۄتہٕ زیادٕ 120 کلومیٹر کہِ فٲصلہٕ باپتھ کرنہٕ آمُت۔ بچاو وزارت چھُ ووٚنمُت زِ واریاہ دوٗری تام مار کرن وٲلۍ أمۍ راکیٹن بنوو پنُن ہدف کامیٲبی سان نشانہٕ۔ حٲکمو چھُ جموں کشمیرس منٛز حفاظتی عملہٕ، LOC یَس تہٕ بین الاقوامی سرحدس پٮ۪ٹھ سٮ۪ٹھٕے حصہٕ تھوومُت۔ یہِ قدم چھُ نوِ ؤریچہِ تقریبہٕ نظرِ تل تھٲوِتھ تُلنہٕ آمُت۔ انتہٲئی حصہٕ ہُشیٲری ہُنٛد مقصد چھُ بٔڑِس پیمانس پٮ۪ٹھ سرحدی حفاظت یقینی بناوٕنۍ تہٕ چھُٹی دۄہن منٛز کُنہِ تہِ قٕسمٕچ دراندازی یا جنگ بندی ہٕنٛز خلاف ورزی رُکاوٕنۍ۔ تٲریخس منٛز چھُ گۄڈٕنِچ لٹہِ اقوام متحدٕکۍ سیکرٹری جنرلن نوِ ؤری 2026 باپتھ پنُن پٲغام ہندی زبٲنۍ منٛز جٲری کوٚرمُت۔ یہِ چھےٚ اقوام متحدس منٛز ہندی زبٲنۍ ہٕنٛدِس دٲیرس وُزجار دِنہٕ چٮ۪ن بھارتٕچٮ۪ن کوٗششن منٛز اکھ اہم میٖلہٕ کٔنۍ۔ کرائم برانچ کشمیر چہِ اقتصٲدی جُرمن مُتعلق ونگہِ چھُ دھوکہ دہی ہٕنٛدِس أکِس معاملس منٛز سب جج سُمبل چہِ عدالتس منٛز True Dreams Project India Private Limited نٲوۍ أکِس کمپنی ہٕنٛدِس ڈائریکٹر رنجیت پرسادس خلاف فردِ جُرم دٲخل کوٚرمُت۔ تحقیقات مُطٲبِق چھےٚ کمپنی کشمیرس منٛز 1300 نوجوانن سۭتۍ نوکری ہُنٛد وعدٕ کٔرِتھ فی کس 2400 رۄپیہِ وصوٗل کرِمژ۔ مُلزِم سٕنٛدِ عدم تعاوُن تہٕ روپوش سپدنہٕ باوجوٗد آیہِ عدالتس منٛز کاروٲیی عملہِ منٛز اننہٕ۔ پلوامٕکۍ پُلسن چھِ عام لوٗکھ زٲنیاب کٔرمٕتۍ زِ ضلع مجسٹریٹ پلوامہِ سٕنٛدِس ہدایتس پٮ۪ٹھ چھےٚ ضلعس منٛز ورچوئل پرائیویٹ نیٹ ورک یعنی VPN خدمژٕ فوری طور منقطع کرنہٕ آمژٕ۔ امی قٕسمٕکۍ احکامات چھِ کۄلگٲمۍ ضلعس منٛز تہِ جٲری کرنہٕ آمٕتۍ۔ پُلیٖسن چھُ ووٚنمُت زِ یہِ قدم چھُ امن و قونوٗنُک صورت حال قٲیِم تھاونہٕ تہٕ عوامٕچ سلامتی یقینی بناونہٕ کہِ غرضہٕ تُلنہٕ آمُت۔ بڈگٲمۍ پُلسہٕ دٔسۍ چھُ سب ڈویژن ماگمس منٛز ناک آوُٹ بُنیٲژ پٮ۪ٹھ اکہِ والی بال ٹورنامنٹُک سنز کرنہٕ آمُت۔ سِوِک ایکشن پروگرامس تحت منعقد اتھ ٹورنامنٹس منٛز چھِ ضلعٕکۍ واریاہ ٹیٖم شرکت کران۔ ٲخرس پٮ۪ٹھ ہیڈ لاینن پٮ۪ٹھ بیٛاکھ اکھ نظر۔ مرکزی دٲخلہٕ وزیر امیت شاہن چھُ ووٚنمُت زِ BJP بنایہِ مغربی بنگال اسمبلی ہٕنٛدٮ۪ن نوٮ۪ن چُناون منٛز زٕ تِہٲیی اکثریت سۭتۍ حکوٗمت۔ بنگلہ دیشٕچ سٲبق وزیر اعظم تہٕ BNP chairperson Khaleda Zia چھےٚ ڈھاکاہس منٛز رحمت حق سپٕزمٕژ۔ وزیر اعظم نریندر مودیَن چھُ تِہنٛدِس انتقالس پٮ۪ٹھ دۄکھ بوومُت۔ وکست بھارت جی رام جی قونوٗنُک آو عوٲمی سطحس پٮ۪ٹھ خیر مقدم کرنہٕ۔ تہٕ شُمٲلی بھارتس منٛز چھےٚ ریل خدمت تہٕ وُڑوٕژ زبردست وُنلہِ کِنۍ مُتٲثِر سپٕزمٕژ۔ دہلی ہوٲیی اڈس پٮ۪ٹھ آیہِ کم نظر یِنہٕ کِنۍ 118 وُڑوٕ منسوخ کرنہٕ۔ أتھۍ سۭتۍ ووت کٲشرٮ۪ن خبرن ہُنٛد یہِ بُلٹن اند۔ شامچہِ 7:30 بجہِ بوٗزِو تُہۍ آکاشوانی سرینگرٕ پٮ۪ٹھ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ اکھ بُلٹن۔ توٚتام ٲسِن اجازت۔ خدا حافظ۔